ناظریٖنَن سۭتۍ، اِنشاءاللہ۔ کِہیٖنۍ نہٕ۔ یہِ کَرُن۔ فون چھُکھا سۭتۍ؟ ہیلو۔ ہاں؟ مےٚ کوٚر آسان جنازَس پٮ۪ٹھ۔ جنازٕ چھُس کران کہِ جنازٕ۔ تُہۍ روٗزِو۔ کیٛاہ نماز مۄکلٲوٕس تہٕ کُنہِ سۭتۍ جنازٕ پران۔ مےٚ تہٕ عادلہ۔ جوگرافی ییٚتہِ کِنہٕ بیٚیہِ کُنہِ جایہِ؟ نہ، گرِ۔ گرِ؟ تٔمۍ کوٚر فون واریاہ۔ ہاں؟ تٔمۍ چھُنا أتھۍ باپتھ، تٔمۍ کوٚر گرٕ فون۔